ناظرین، السلام علیکم۔ ناروا لٹریری سوسایٹی چھِ تُہُنٛد خیر مقدم کران۔ پروگرام رِوایِنٛڈ بیک وِد ناروا والا کِس سٔتمِس ایپیسوڈس منٛز یِم اَسہِ سۭتۍ مہمان چھِ، یِمن ہُنٛد ناو چھُ فیاض احمد وانی۔ یِم چھِ ڈانگرپورہ، ناروا، بارہمولہ روزان۔ فیاض احمد وانی صٲب چھِ ایجوکیشن ڈپارٹمنٹس منٛز بحیثیت اُستاد کٲم کران اور تَتھ سۭتۍ سۭتۍ چھِ یِم سٹوڈنٹ سرکلن منٛز کیریئر کاؤنسلنگ خٲطرٕ وقتاً فوقتاً ٹایم کٔڑِتھ تِمن انسپائر کران۔ ناظرین، ؤلِو بوٗزِو سٲنۍ کَتھ باتھ۔ محترم فیاض احمد وانی صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال چھُ تُہُنٛد سٲنِس یَتھ پروگرامَس منٛز۔ أسۍ چھِ واریاہ مشکوٗر کہِ تۄہہِ کوٚڑوٕ پَنُن قۭمتی وقت اور تُہۍ آوٕ خاص کر سٹوڈنٹن ہٕنٛدِ خٲطرٕ یِم وۄنۍ پاس آوُٹ گژھن وٲلۍ چھِ 10th پتہٕ یا 12th پتہٕ، کینٛژھا گژھن کالجن اندر تہِ وۄنۍ ایڈمِشن گٔژھِکھ۔ تُہۍ ؤنِو فیاض صٲب کہِ کیریئر کاؤنسلنگ کۭژاہ ضروٗری چھِ اور یُس کیریئر کاؤنسلنگ کتھ لیولہِ پٮ۪ٹھ ہٮ۪کو أسۍ پننِس بچس کٔرِتھ؟ شُکریہ محترم، تۄہہِ دِتوٕ مےٚ آز موقعہٕ یَتھ پروگرامَس منٛز یِنُک۔ چوٗنٛکہِ یَتھ زمانَس منٛز أسۍ وٕنکیٚنَس زِندگی گُزاران چھِ، تہٕ یَتھ زمانَس منٛز چھِ أسۍ وٕچھان ہر أکِس چیٖزَس چھُ یِوان ساینٹِفِک اندازَس منٛز وٕچھنہٕ تہٕ پَرکھنہٕ۔ تہٕ یوٚتامَتھ زَن کٔریَر کاؤنسلنگ ہُنٛد تعلُق چھُ، کٔریَر کاؤنسلنگ یُس زَن چھُ، یہِ چھُ سُہ اَکھ عمل آسان، یَتھ منٛز زَن أکِس بَچَس أسۍ ساینٹِفِک پیرامیٖٹٲرزَن پٮ۪ٹھ تَسٕنٛز پٔرسنیلٹی أسۍ اِویلویٹ کَران چھِ، اور یَتھ بُنیادَس پٮ۪ٹھ أسۍ یَتھ نتیٖجَس پٮ۪ٹھ واتان چھِ، آیا یہِ بَچہٕ کیٛاہ بَننُک اہل چھُ۔ اور سُے چیٖز مدِ نظر تھٲوِتھ چھِ أسۍ تَس بَچَس خٲطرٕ اَکھ صحیح کٔریَر آپشَن تَس خٲطرٕ تَس دِوان۔ اور تَمہِ پَتہٕ یُس زَن سُہ کٔریَر آپشَن تَس خٲطرٕ چھُ آسان، سُہ چھُ تَتھ منٛز یعنی سَکسیسفُل تہِ روزان پنٛنہِ یِنہٕ واجہِ زِندگی منٛز تہِ، اور تَتھ سۭتۍ سۭتۍ چھُ سُہ سیٹِسفاے تہِ آسان۔ وۄنۍ زَن تُہُنٛد وَنُن چھُ زِ أکِس بَچَس کَتھ لیولہِ پٮ۪ٹھ گژھِ کٔریَر کاؤنسلنگ دِنہٕ یِنہِ، تہٕ بہتر چھُ کہِ ییٚمہِ ساتہٕ اَکھ بَچہٕ 10th پاس کَران چھُ، یہِ چھُ تَسٕنٛدِ خٲطرٕ اَکھ بہتریٖن وقت آسان، ییٚتٮ۪تھ زَن تَس کٔریَر کاؤنسلنگ دِنہٕ گژھِ یِنۍ۔ أسۍ چھِ وٕچھان کہِ 12th پَتہٕ تہِ چھُ تَس، ہٮ۪کوس دِتھ، گریجویشن پَتہٕ تہِ ہٮ۪کوس دِتھ، لیکِن بہتر وقت چھُ کہِ 10th پَتٕے، تِکیٛازِ یوٗت جلد تَسٕنٛدِ خٲطرٕ بہتریٖن کورسُک اِنتِخاب گژھِ، تیوٗت جلدی گژھِ سُہ پنٛنِس کٔریَرَس کُن اور تیوٗتاہ زیادٕ موقعہٕ، ٹایم میلہِ تَس پنٛنِس کٔریَرَس پٮ۪ٹھ فوکس کَرنُک۔ تہٕ بہتر چھُ کہِ 10th پَتٕے دیُت أمِس یہِ کٔریَر کاؤنسلنگ۔ اچھا، 10thس تامَتھ چھُ آسان اَکے، مطلب، سبجیکٹ چھِ آسان اَکے لیولہِ ہٕنٛدۍ سٲری آسان پَران۔ بِلکُل، بِلکُل۔ 9، 10thس منٛز۔ تہٕ 10th پَتہٕ چھُ گژھان یہِ سٹریٖم سسٹم چھُ گژھان چینج۔ سٲنِس سماجَس منٛز چھُ یِوان وٕچھنہٕ کہِ سٲنۍ یِم سٹوڈنٹ چھِ، یِم چھِ رٮ۪وٲیتی اندازَس منٛز، ٹریڈِشنل وییَس منٛز رَٹان، مطلب، سبجیکٹ چھِ وَنان، سٹریٖم چھِ کَران یِم اوپٹ پَتہٕ۔ تہٕ اَتھ سِلسِلَس منٛز ؤنِو تُہۍ، تُہٕنٛز کیٛاہ راے چھِ؟ بِلکُل، یعنی کہِ وٕچھنہٕ چھُ آمُت کہِ معاشرَس منٛز چھِ أسۍ وٕچھان کہِ ییٚمہِ ساتہٕ اَکھ بَچہٕ 10th پاس کَران چھُ، تہٕ پَتہٕ چھُ واریاہ فیکٹر سٲنِس معاشرَس منٛز روزان، یِمَن ہٕنٛدِس بُنیادَس پٮ۪ٹھ سُہ زَنہٕ پَنُن سبجیکٹ یا پَنٕنۍ سٹریٖم ہُنٛد یعنی کہِ اِنتِخاب کَران چھُ۔ تہٕ یِم زَن سٲنِس معاشرَس منٛز عام یِم زَن فیکٹٲرٕس وٕچھنہٕ چھِ یِوان، تَتھ منٛز چھُ اَکھ پیرنٹل ایکسپیکٹیشن تہِ، یا أسۍ وَنوس پیرنٹل پریشر تہِ چھُ یِوان تَتھ منٛز۔ یِم زَن ویل آف فیملیٖز چھِ آسان، تِمَن منٛز چھُ یہِ چیٖز آمُت وٕچھنہٕ کہِ تِم چھِ پنٛنِس بَچَس اِگنور کَران۔ بِلکُل۔ اور تَمہِ پَتہٕ پنٛنِس ذات کِس بُنیادَس پٮ۪ٹھ چھِ تِم تَس یورُے یعنی وَنان کہِ ژےٚ کُس سبجیکٹ چھُے رَٹُن۔ یعنی تِم چھِنہٕ یہِ وٕچھان کینٛہہ، آیا سٲنِس بَچَس منٛز کیٛاہ بَننٕچ قٲبلیت چھِ، یہِ کیٛاہ بَننُک اہل چھُ، یہِ چیٖز چھِنہٕ تِم وٕچھان کِہیٖنۍ تہِ۔ اور اَتھ سۭتۍ سۭتۍ کہِ تِمَن چھُ آسان یہِ، تِم چھِ أکِس دورِ منٛز آسان لٔگۍمٕتۍ، تِم چھِ وٕچھان کہِ سانیو کلیٖگو کیٛاہ دیُت پنٛنٮ۪ن بَچَن، سانیو یِم زَن سٲنۍ رِلیٹِوز چھِ، تِمو کیٛاہ سبجیکٹ دِتۍ پنٛنٮ۪ن بَچَن، یا باقی لوٗکَن چھِ تِم آسان، تِم چھِ واریاہ تھوٚد آسان سونٛچان، مگر تِم چھِنہٕ بَچہٕ سٕنٛز لیول آسان وٕچھان کِہیٖنۍ کہِ سون بَچہٕ کَمہِ، یعنی کیٛاہ بَننہٕ خٲطرٕ چھُ تیار۔ یہِ چھُ اَکھ فیکٹر روزان۔ اور اَتھ سۭتۍ سۭتۍ چھُ بیٛاکھ اَکھ فیکٹر کرنٹ ٹرینڈس، یعنی کہِ سُہ اَکھ عجیٖب ٹینڈنسی چھِ یِوان لوٗکَن منٛز وٕچھنہٕ کہِ فالو the flock. یعنی أسۍ چھِ وٕچھان کہِ یہِ چھُ زیادٕ لو فیملیَن منٛز، یِم زَن لو فیملیٖز چھِ آسان، تِمَن منٛز چھُ یہِ چیٖز وٕچھنہٕ آمُت کہِ تِم چھِ کَران کٲم، تِم چھِ وٕچھان باقیو کیٛاہ روٚٹ یِتھَے پٲٹھۍ۔ کینٛہہ۔ تِم چھِ وٕچھان کہِ میجارٹی کوکُن چھُ پَکان تہٕ سون بَچہِ تہِ گژھِ اُکنُے۔ بِلکُل۔ تہٕ تِم چھِ اَتھ چیٖزَس رَٹان تہٕ پَکان برونٛہہ کُن، دَپان بَچَس، "وَلہٕ سا، ہُمو چھُ، یِمو چھُ یہِ روٚٹمُت، ژٕ تہِ پَکھ سا، ژٕ تہِ رَٹ سا یِہوٚے سٹرٛیٖم۔" اور اَمہِ پَتہٕ چھِ أسۍ وٕچھان پیَر اِنفلَنس یُس زَن چھُ آسان، یہِ چھُ اَکھ اَہَم فیکٹَر، یعنی کہِ وٕچھنہٕ یِوان سانہِ سوسایٹی منٛز وٕنکیٚنَس کہِ بَچہِ کیٛاہ چھُ آسان، یِم چھِ وٕچھان کہِ یُس زَن سون فرٛٮ۪نٛڈ سٔرکٕل وۄنۍ چھُ، یہِ اوس 10تھَس تامَتھ، بہرحال 10تھ پَتہٕ تہِ گژھِ یہِ روزُن بدستوٗر۔ اور اَمہِ خٲطرٕ کیٛاہ چھِ یِم کَران، یِم چھِ جویِنٛٹلی اَکھ فٲصلہٕ نِوان کہِ أسۍ ہسا رَٹو، وَلہٕ سا أسۍ رَٹو سٲری یہِ سٹرٛیٖم رَٹو، یہِ سَبجَکٹ رَٹو، تاکہِ أسۍ روزو أکسٕے جایہِ۔ تہٕ یہِ تہِ چھُ یِوان وٕچھنہٕ کہِ یہِ تہِ چھُ اَکھ فیکٹَر روٗدمُت، یُس زَن ٹرٛیڈِشنٔلی سانٮ۪ن، یعنی کہِ بَچَن منٛز چھُ، ییٚمہِ ساتہٕ تِم سَبجَکٹ چوٗز کَران چھِ، یہِ چیٖز چھُ تِمَن منٛز لَبنہٕ یِوان۔ اور اَمہِ علاوٕ چھُ بیٛاکھ اَکھ چیٖز چھُ میٖڈیا اِنفلَنس تہِ چھُ وٕنکیٚنَس، یعنی أسۍ چھِ وٕچھان کہِ کُنہِ خاص سَبجَکٹٕچ یا کُنہِ خاص سٹرٛیٖمٕچ یُس زَن تَمِچ گٔے زیادَے پَبلِکیشَن اور یہِ ووت گَرٕ گَرٕ یہِ آواز، تہٕ لُکھ چھِ سونٛچان، تہٕ یِم زَن بَچہِ چھِ آسان، یِم تہِ چھِ سونٛچان، وَلہٕ نوٚو سَبجَکٹا چھُ آمُت، وَلہٕ أسۍ وٕچھو اَتھ منٛز تہِ کَرو أسۍ یعنی کہِ آزمٲیش، وَلہٕ یِہوٚے رَٹو، أتھی کُن گژھو۔ یُس زَن یہِ طریٖقہ کار سون زَن چھُ، یَتھ طریٖقہ کارَس پٮ۪ٹھ چھِ أسۍ عام طور پَتہٕ سٲنۍ بَچہِ یعنی پانَس خٲطرٕ سٹرٛیٖمہِ ہُنٛد یا أسۍ وَنو کیریَرُک سَبجَکٹُک اِنتِخاب کَران، یُس زَن قطعی طور صحیح چھُنہٕ کِہیٖنۍ تہِ۔ أسۍ چھِ وٕچھان کہِ وٕنکیٚنَس معاشرَس منٛز یِم زَن اَسہِ پرٛابلِمٕز لَبنہٕ چھِ یِوان، وجہ چھُ یِہوٚے کہِ بَچہِ یُس زَن چھُ یا تَسٕنٛدۍ پیرَنٹٕس یِم زَن چھِ، تِم چھِ اَتھ صحیح موقعَس پٮ۪ٹھ فیل گژھان کہِ پنٛنِس بَچَس خٲطرٕ اَکہِ صحیح سَبجَکٹُک اِنتِخاب کرنہٕ وِزِ۔ أسۍ چھِ وٕچھان کہِ معاشرَس منٛز کۭژاہ پرٛابلِمٕز چھِ وٕنکیٚنَس لَبنہٕ یِوان۔ أسۍ چھِ وٕچھان کہِ ایجوکیشنٔلی یِم زَن ایجوکیشنَل اَن اِمپلایمٮ۪نٛٹ چھُ، یہِ چھُ بَڑان۔ وجہ چھُ یِہوٚے کہِ بَچَس چھُنہٕ پَیی مےٚ کیٛازِ روٚٹ یہِ سَبجَکٹ۔ نتیٖجہٕ چھُ کہِ سُہ چھُ گرٛیجویشَن کٔرِتھ بِہِتھ، سُہ چھُ پوسٹ گرٛیجویشَن کٔرِتھ بِہِتھ۔ صحیح کَتھ۔ أسۍ چھِ وٕچھان کہِ بَچَن منٛز چھُ وٕنکیٚنَس یِوان ذہنی پرٛابلِم لَبنہٕ۔ أسۍ چھِ وٕچھان کہِ تِم چھِ ڈِپرٛیشَنُک شِکار، تِم چھِ اینزایٹی ہٕنٛدۍ شِکار۔ اور اِوٕن چھُ وٕچھنہٕ یِوان کہِ تِم بَچہِ یِم زَن کوٗپ چھِنہٕ یِمَن حالاتَن منٛز ہٮ۪کان کٔرِتھ کِہیٖنۍ، یِمَن زَن سپرِچُوَل یُس زَن ایبِلٹی چھِ، سُہ چھُ ویٖک پَہنَس آسان، کمزور چھِ آسان تِم سپرِچُوَلی، اِوٕن تِم چھِ ڈرٛگٕس کُن تہِ گژھان۔ اور یہِ تہِ چھُ آمُت وٕچھنہٕ کہِ اِوٕن تِم چھِ سُسایڈ تہِ کران۔ تہٕ یہِ چھُ وجہ چھُ یِہوٚے کہِ یُس زَن سون بَچہِ چھُ، یِم زَن سٲنۍ پیرَنٛٹ چھِ، تِم چھِنہٕ تیٖتیٛاہ کیرفُل آسان تَمہِ وقتہٕ کِہیٖنۍ، ییٚمہِ وقتہٕ زَن أمۍ 10تھ پاس کوٚر، پَتہٕ چھُنہٕ أمِس سٕنٛدِ خٲطرٕ صحیح سَبجَکٹُک اِنتِخاب گژھان کِہیٖنۍ اور یِم رِزَلٹٕس چھِ اَسہِ برٛونٛہہ کَنہِ۔ تیٚلہِ کِتھ کٔنۍ ہیٚکہِ سون یہِ بَچہِ صحیح ٹایمَس پٮ۪ٹھ صحیح سَبجَکٹَن ہُنٛد اِنتِخاب کٔرِتھ؟ وٕچھِو محترم، یُس زَن اَسہِ نِش یعنی کہِ اَکھ صحیح سَبجَکٹ اِنتِخاب کَرنُک یُس زَن صحیح طریٖقہٕ چھُ، گۄڈٕنِچ کَتھ یُس زَن چھِ، یُس اَسہِ ذہنَس منٛز پَزِ تھاوٕنۍ، سُہ چھُ یہِ کہِ ہر اَکھ بَچہِ چھُ اَکھ الگ اَکھ اِنڈِوِجوَل۔ یعنی کہِ ہر اَکھ بَچہِ یُس زَن چھُ، سُہ چھُ الگ صلٲحیتَن ہُنٛد مٲلِک۔ اِوٕن کہِ اگر تُہۍ وٕچھِو، زٕ بٲے بارٕنۍ چھِ، یعنی کہِ تُہۍ وٕچھِو، تِم چھَنہٕ ہِہی کِہیٖنۍ۔ بِلکُل۔ اگر تُہۍ وٕچھِو، ٹِوِنٕز چھِ، تِم تہِ چھِنہٕ صلٲحیتہِ اعتبار چھِنہٕ تِم صحیح، یعنی یہِ ہِہی کِہیٖنۍ۔ تہٕ وۄنۍ چھُ یُس زَن اَتھ خٲطرٕ اَکھ پرٛاپَر کرٛایٹیٖریا یُس زَن اَتھ خٲطرٕ چھُ دِنہٕ آمُت کہِ کِتھ پٲٹھۍ کَرو أسۍ تَسٕنٛدِ خٲطرٕ اَکہِ بہتریٖن آپشَنُک اِنتِخاب۔ تہٕ تَمہِ خٲطرٕ چھُ گۄڈٕنیُک چیٖز یُس زَن چھُ، اَسہِ پَزِ تَسٕنٛز یُس زَن اِنٹیلِجَنسی لیوَل چھِ، سُہ اِنٹیلِجَنسی لیوَل تَسٕنٛز چھِ اَسہِ گۄڈٕنٮ۪تھ چیٚک کَرٕنۍ۔ اَسہِ چھِ وٕچھِنۍ آیا یہِ ذہنی قٲبِل کوٗتاہ چھُ، أمۍ سٕنٛز مٮ۪نٹَل ایبِلٹی کَمہِ نوعیتٕچ چھِ، یہِ چھا نارمَل کیٹَگری منٛز فال کَران، یہِ چھا یعنی کہِ ایبو the normal category منٛز فال کَران کِنہٕ بِلو the normal category چھُ یہِ فال کَران؟ تۄہہِ ووٚنوُ کہِ مٮ۪نٹَل ایبِلٹی چھِ چیٚک کَرٕنۍ بَچَس۔ بِلکُل۔ تہٕ اَتھ کیٛاہ پیرامیٖٹٲرٕس چھِ، یہِ کِتھ کٔنۍ گژھِ رایٹ ٹایمَس پٮ۪ٹھ چیٚک؟ اَتھ چھا کینٛہہ ایٚگزامٕز یِوان کَرنہٕ، یہِ مٮ۪نٹَل ایبِلٹی چیٚک کَرنہٕ، اِنٹیلِجَنٹ کوشَنٹ یَتھ وَنان چھِ، IQ؟ بِلکُل، یُس زَن اِنٹیلِجَنسی کوفِشَنٹ یُس زَن ٹیسٹ اَکھ چھُ گژھان، اگر یعنی کہِ یِم زَن یَژھان آسَن، یِم زَن پیرَنٹٕس خواہِش منٛد آسَن، تِم ہٮ۪کَن بِلکُل أکِس یُس زَن یہِ کَوسِلَر چھُ اَکھ آسان، تَس کَوسِلَرَس ہٮ۪کَن تِم سَمکھِتھ، سُہ ہیٚکہِ برابر تِمَن، یہِ چھُ اَکھ ساینٹِفِکلی بیسٕڈ چھُ یہِ اَکھ ٹیسٹ آسان یُس کَرنہٕ چھُ یِوان، اور ییٚمہِ کِس بُنیادَس پٮ۪ٹھ أکِس بَچہِ سٕنٛز سُہ مٮ۪نٹَل لیوَل چھِ چیٚک گژھان۔ بِلکُل، یِم ٹیسٹ چھِ، یِم زَن سایکالجِسٹٕس چھِ آسان، کَوسِلٲرٕس چھِ آسان، خاص کر یِم زَن کٔریَر کَوسِلِنٛگ کَران چھِ آسان، تِمَن نِش چھِ یِم ٹیسٹ ایویلیبٕل آسان۔ اِوٕن کہِ آز چھِ آن لاین یِم ٹیسٹ ایویلیبٕل آسان نیٹَس پٮ۪ٹھ، تَمہِ تھرٛوٗ تہِ اگر بَچہِ یَژھِ تَتہِ تہِ ہیٚکہِ سُہ تَمیُک سُہ فٲیدٕ۔ فٲیدٕ تُلِتھ۔ تہٕ بہرحال بہٕ پَکہٕ برونٛہہ کُن کہِ اَمہِ سۭتۍ ییٚمہِ ساتہٕ اَسہِ پَے لوٚگ کہِ بَچہِ سٕنٛز، یعنی یہِ کَتھ کیٹَگری منٛز چھُ فال کَران، گوٚو اَسہِ لَگہِ پَے کہِ آیا أمِس بَچہِ سٕنٛز ریٖزنِنٛگ کَمہِ لیولہِ ہٕنٛز چھِ، أمۍ سٕنٛز یُس زَنہٕ تھِنٛکِنٛگ چھِ، یہِ کَمہِ لیولہِ ہٕنٛز چھِ، أمۍ سُنٛد یُس زَنہٕ ڈِسیٖجَن میکِنٛگ پاوَر چھُ، یہِ کَمہِ لیولہِ ہُنٛد چھُ، أمۍ سٕنٛز پرٛابلِم سالوِنٛگ ایبِلِٹی، یہِ کَمہِ لیولہِ ہٕنٛز چھِ۔ اَسہِ لَگہِ پَے أمۍ سٕنٛز مٮ۪نٹَل پاوَر کیٛاہ چھُ، أمِس منٛز کۭژاہ کِرٛییٹِوِٹی چھِ۔ یِم سارے یِم زَن مٮ۪نٹَل فیکَلٹیٖز چھِ، یِمَن ہٕنٛز اِمیج یی اَسہِ برٛونٛہہ کَنہِ، یِمَن ہٕنٛز اَکھ کٕلیر سُہ، یعنی کہِ پِکچَر یی اَسہِ برٛونٛہہ کَنہِ کہِ أمِس منٛز کیٛاہ ذہنی قٲبلیت چھِ۔ اور دوٚیِم یُس زَن اِمپاٹَنٛٹ چیٖز چھُ، سُہ چھُ اَسہِ وٕچھُن أمۍ سُنٛد ایپٹِچوٗڈ، أمۍ سٕنٛز سٕپیشَل ایبِلِٹی کیٛاہ چھِ، یعنی أمِس منٛز کٕم صلٲحیتہٕ چھِ، أمِس منٛز کیٛاہ بننٕچ صلٲحیت چھِ۔ أسۍ چھِ وٕچھان کہِ کانٛہہ بَچہِ چھُ یُس زَن چھُ آسان، أمِس منٛز چھُ آسان ساینٹِفِک ایپٹِچوٗڈ۔ أسۍ چھِ وٕچھان کینٛہہ بَچہِ چھِ آسان، یِمَن منٛز چھُ آسان کٕلیرِکَل ایپٹِچوٗڈ۔ یِمَن منٛز چھُ آسان یعنی کہِ سِوِل سٔروَنٛٹ بَنُن، یعنی بیوٗروکریٹِک ایپٹِچوٗڈ چھُ یِمَن منٛز آسان۔ یِمَن منٛز چھِ لیٖڈَرشِپ کالٹیٖز آسان، یِمَن منٛز چھُ آسان اِنجیٖنٔرِنٛگ ایپٹِچوٗڈ۔ یہِ چھُ اَکھ اَہَم چیٖز، یعنی ضروٗری زانُن کہِ أمِس بَچَس منٛز کیٛاہ بَننٕچ صلٲحیت چھِ۔ یہِ چھُ دوٚیِم چیٖز۔ اور ترٛیٚیِم چیٖز یُس زَن چھُ، سُہ چھُ أمۍ سٕنٛدۍ اِنٹرٛسٹٕس، یعنی کہِ أمۍ سٕنٛدۍ شوق کیٛاہ چھِ، یعنی أمۍ سُنٛد یُس زَن مٮ۪نٹَل اِنکٕلِنیشَن چھُ، أمۍ سُنٛد ذہنی رُجحان یُس زَن چھُ، سُہ کٕمَن چیٖزَن کُن چھُ۔ یعنی یہِ کُس چیٖز کرنہٕ سۭتۍ چھُ سُہ مٮ۪نٹَل سیٹِسفیکشَن فیٖل کران۔ تِکیٛازِ یُس زَن أمۍ سُنٛد اِنٹرٛسٹٕس چھِ، یِم اِنٹرٛسٹٕس أمۍ سٕنٛدۍ، یِم کرن أمِس ماٹِویٹ، یِم تھاوَن أمِس آمادٕ۔ کَمہِ خٲطرٕ؟ ییٚمہِ گول خٲطرٕ۔ یِم تھاوَن أمِس آمادٕ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ یہِ چیٖز کہِ یُس زَن أمۍ سٕنٛز سپین آف اٹینشن چھُ، سُہ روزِ برقرار۔ یُس زَن أمۍ سٕنٛز کنسنٹریشن لیول چھِ، سُہ پھٕٹہِ نہٕ کینٛہہ۔ اور اَتھ سۭتۍ سۭتۍ یُس أمِس منٛز سُہ کنسسٹنسی چھِ، سُہ روزِ برقرار۔ ییٚمہِ ساتہٕ أسۍ أمۍ سٕنٛدٮ۪ن اِنٹرٛسٹَن ہُنٛد تہِ خیال تھاوو، یِم تہِ وٕچھو، یِم کوکَن چھِ۔ اور ژوٗرِم چیٖز یُس زَن چھُ، سُہ چھُ أمۍ سٕنٛز اچیٖومٮ۪نٛٹ۔ یعنی اَسہِ چھُ یہِ تہِ وٕچھُن کہِ بَچَن پوٚر 10مہِ جمٲژ تامَتھ، أسۍ وٕچھو أمۍ سٕنٛز اچیٖومٮ۪نٛٹ کیٛاہ چھِ، أمۍ سٕنٛز پروفِشنسی لیول کیٛاہ چھِ روٗزمٕژ، أمۍ یُس چیٖز پوٚرمُت چھُ، یہِ کَتھ حدس تامَتھ چھُ أمۍ، یعنی وِتھ ایکوریسی سان پوٚرمُت، یعنی أمۍ سٕنٛز سُہ کیٛاہ لیول چھُ روٗزمٕژ سُہ چیٖز ہیٚچھنَس منٛز۔ تہٕ کہِ اَمہِ سۭتۍ تہِ یی اَسہِ نِش اَکھ فِگر اَکھ أمۍ سٕنٛز، أسۍ ہٮ۪کو وٕچھِتھ أمۍ سٕنٛز پٔرسَنٹیج تہِ اِوٕن۔ أسۍ وٕچھو أمۍ سُنٛد فیورِٹ سبجَکٹٕس کیٛاہ چھِ، اور بیٚیہِ ہٮ۪کو أسۍ وٕچھِتھ یہِ کوٗتاہ ہارڈ ؤرکَر چھُ۔ یِم سٲری یِم زَن کَمپونَنٛٹ چھِ، ییٚمہِ ساتہٕ أسۍ یِم سٲری چیٖز وٕچھو، یعنی أسۍ وٕچھو أمۍ سٕنٛز ذہنی قٲبلیت کیٛاہ چھِ، أسۍ وٕچھو أمۍ سُنٛد ذہنی رُجحان کوکُن چھُ، أسۍ وٕچھو أمۍ سٕنٛدۍ یِم زَن یہِ ہا یہِ شوق چھِ، یِم کیٛاہ چھِ، أمۍ سٕنٛز اچیٖومٮ۪نٛٹ کیٛاہ چھِ روٗزمٕژ۔ ییٚلہِ یِم سٲری چیٖز أسۍ وٕچھوکھ، اَسہِ نِش یی برابر اَکھ کَمپٕلیٖٹ فِگر، کٕلیر فِگر یی اَسہِ برٛونٛہہ کَنہِ کہِ آیا یہِ بَچہِ کیٛاہ ہیٚکہِ بٔنِتھ یِنہٕ وٲلِس وقتَس منٛز۔ گوٚو، ییٚلہِ یِم چیٖز مَدِ نظر تھٲوِتھ أسۍ بَچَس یعنی کہِ اِوالویٹ کَرو، گوٚو، اَسہِ لَگہِ بِلکُل پَے کہِ أمۍ سٕنٛدِ خٲطرٕ کُس روزِ بہتریٖن یعنی کٔریَر آپشَن۔ اور اَتھ بُنیادَس پٮ۪ٹھ، ییٚمہِ ساتہٕ أسۍ تَسٕنٛدِ خٲطرٕ کانٛہہ کٔریَر کَرناوون، سُہ تَس خٲطرٕ چوٗز کَرو أسۍ، تہٕ بِلکُل سُہ روزِ تَتھ کٔریَرَس منٛز، اَکھ روزِ سُہ سیٹِسفاے تہِ اور بیٚیہِ واریاہ حدس تامَتھ کَرِ سُہ تَتھ منٛز کامیٲبی تہِ حٲصِل۔ اچھا فیاض صٲب، کینٛہہ برٛوکٕن فیملیٖز چھِ آسان یا کینٛہہ فیملیٖز چھِ تِم یِمَن منٛز ایبیوٗزِو پیرَنٹٕس چھِ آسان، کینٛہہ ڈومیسٹِک ڈِسپیوٗٹٕس چھِ آسان کینٛژَن گَرَن منٛز۔ سُہ بَچہِ یُس تَتھ ماحولَس منٛز چھُ آسان پَرؤرِش حٲصِل کَران، سُہ بَچہِ کِتھ کٔنۍ کَرون أسۍ ماٹِویٹ پَرنہٕ خٲطرٕ؟ وٕچھِو محترم، گۄڈٕنیتھ چھُ، ییٚمہِ ساتہٕ یِژھ حالت آسہِ، برٛوکٕن فیملیَن ہٕنٛز کَتھ تُجوٕ تۄہہِ، اَتہِ چھُ اَسہِ گۄڈٕنیُک چیٖز وٕچھُن کہِ آیا یہِ برٛوکٕن فیملی کَمہِ قٕسمٕچ چھِ، تِکیٛازِ اَتھ چھِ واریاہ قٕسٕم آسان۔ یعنی أسۍ چھِ وٕچھان، اَکھ حالت چھِ یہِ آسان کہِ یُس زَن بَچہِ چھُ، سُہ چھُ ماجہِ سۭتۍ، مول چھُنہٕ کِہیٖنۍ ایویلیبٕل، الگ چھِ، سپریشن چھِ گٔمٕژ یا ڈیتھ چھِ گٔمٕژ۔ یِتھے پٲٹھۍ أسۍ چھِ وٕچھان کہِ بَچہِ چھُ کُنہِ ساتہٕ مٲلِس سۭتۍ، یا أسۍ چھِ وٕچھان کُنہِ جایہِ وَرٕ مٲج چھُ، وَرٕ مول چھُ۔ یعنی یِم چھِ الگ الگ کنڈِشنز۔ بہٕ وَنہٕ تۄہہِ اَکھ خاص چیٖز، فزیکل گروتھ خٲطرٕ غذاہٕچ آسنٕچ ضروٗرت، ضروٗری چھُ غذا۔ بِلکُل چھُ یِتھے پٲٹھۍ زَن أمۍ سٕنٛز مٮ۪نٹَل تہٕ کاگنیٹِو یُس زَن گروتھ چھُ، مٮ۪نٹَل تہٕ اِموشنَل گروتھ یُس زَن چھُ، تَمہِ خٲطرٕ چھُ ضروٗری یعنی کہِ parental care, parental love, parental اِفیکشنٕچ ضروٗرت۔ اگر یہِ چیٖز آسہِ نہٕ کِہیٖنۍ، تہٕ تیٚلہِ کیٛاہ گژھِ؟ واریاہ پرٛابلِمٕز ہٮ۪کَن أمِس بَچَس سۭتۍ پیش یِتھ۔ یہِ آسہِ اِموشنٔلی ڈِسٹٔرب۔ یہِ بَچہِ آسہِ، یعنی أمۍ سٕنٛز یُس زَن اٮ۪ٹٮ۪نشَن آسہِ، أمِس آسَن اٮ۪ٹٮ۪نشَن پرٛابلِمٕز آسَن أمِس منٛز، أمِس منٛز ہیٚکہِ اٮ۪نزایٹی ٲسِتھ، أمِس منٛز ہیٚکہِ سٹرٛٮ۪س ٲسِتھ، أمِس منٛز ہیٚکہِ ایٚگریسِو بِہیوِیَر تہِ یہِ شو کٔرِتھ۔ یِم پرٛابلِمٕز ہٮ۪کَن أمِس بَچَس منٛز ٲسِتھ کہِ اَمہِ برٛونٛہہ أسۍ وٕچھو کہِ یہِ کیٛاہ پَرِ۔ اَمہِ برٛونٛہہ چھُ گۄڈٕنٮ۪تھ یِم چیٖز أمۍ سٕنٛدۍ اَسہِ حل کَرٕنۍ۔ بِلکُل۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ، یعنی ییٚلہِ أسۍ وۄنۍ یہِ حل کَرنہِ بیٚہمو، اَسہِ چھُ وٕچھِنۍ کہِ بَچہٕ سٕنٛز یُس زَنہٕ یہِ کَتھ ایج گرُپَس منٛز چھُ یِوان۔ تِکیٛازِ اگر یہِ ماینَر بَچہٕ چھُ، تیٚلہِ چھُ أمِس الگ پٲٹھۍ، اور اگر یہِ میچُور چھُ، تیٚلہِ چھُ أمِس خٲطرٕ بیٛاکھ کرٛایٹیٖریا۔ اگر یہِ اِممیچُور بَچہٕ چھُ، تہٕ أمۍ سٕنٛدِ خٲطرٕ چھُ اَسہِ یُس زَنہٕ أسۍ ہٮ۪کون یہِ ریشنٔلی ہٮ۪کون نہٕ یہِ، یعنی کُنہِ چیٖزٕ خٲطرٕ أسۍ ماٹِویٹ کٔرِتھ کِہیٖنۍ تہِ۔ تہٕ اَتٮ۪تھ کیٛاہ چھُ تیٚلہِ؟ یعنی بہتر چھُ کہِ اگر اَتٮ۪تھ یُس زَن بہتریٖن آپشَن اَسہِ نِش چھُ، سُہ چھُ کہِ اَسہِ چھُ پیرَنٹِنٛگ رِپلیس کَرٕنۍ۔ اگر مٲج چھُنہٕ، کٲنٛسہِ أکِس چھُ ماجہِ ہُنٛد رول اَتٮ۪تھ کَرُن، چاہے سُہ پَتہٕ تَس سٹیپ مَدَرٕے آسہِ یا أمۍ سٕنٛز کانٛہہ تہِ، یعنی پۄپھ آسہِ یا بیٚیہِ کانٛہہ رِلیٹِو آسہِ، یا اگر فادر چھُنہٕ کِہیٖنۍ، تہٕ أمۍ سُنٛد، یعنی کہِ اَتٮ۪تھ ہیٚکہِ أمۍ سُنٛد اَنکَل سُہ رول پٕلے کٔرِتھ یا بیٚیہِ کانٛہہ۔ پیرَنٹِنٛگ چھِ ضروٗری، یوٚتامَتھ أمِس سُہ لَو، سُہ ایفیکشَن، سُہ کِیَر میلہِ، توٚتامَتھ ہٮ۪کون نہٕ أسۍ سُہ ہُمہِ چیٖز خٲطرٕ ماٹِویٹ کٔرِتھ کِہیٖنۍ۔ یا اگر نہٕ یِم کَنڈِشَنٕز چھِ ایویلیبٕل کِہیٖنۍ، تیٚلہِ چھُ اَسہِ بَچہٕ سُنٛد اِنوایرمٮ۪نٛٹٕے چینٛج کَرُن۔ تہٕ یہِ چھُ اَکھ نٔوعیت۔ اگر وۄنۍ بَچہٕ میچُور اَسہِ نِش چھُ، تہٕ تَس، یعنی سُہ ریشنٔلی کُنہِ چیٖز خٲطرٕ ماٹِویٹ کَرُن، تیار کَرُن، سُہ چھُ واریاہ آسان۔ تَس منٛز ہٮ۪کَن تَسُنٛد یِم زَن سُہ تَسُنٛد فرٛٮ۪نٛڈ سٔرکٕل چھُ، سُہ ہیٚکہِ واریاہ اَہَم رول اَدا کٔرِتھ۔ اور یِم زَن تَسُنٛد رِلیٹِوٕز چھِ، تِم ہٮ۪کَن واریاہ اَہَم رول تَتھ منٛز اَدا کٔرِتھ۔ تہٕ یہِ چیٖز چھُ کہِ اگر یِم چیٖز یِتھ پٲٹھۍ پَکَن، تہٕ بِلکُل سُہ ہیٚکہِ اَمہِ پَتہٕ، یعنی ییٚمہِ ساتہٕ تَسٕنٛز ہُم نیٖڈٕس فُلفِل گژھن، تہٕ سُہ ہیٚکہِ آرام سان ہٮ۪کون سُہ أسۍ پَتہٕ پَڑھایہِ خٲطرٕ ماٹِویٹ کٔرِتھ، بشرطیکہِ ہُم چیٖز گژھن گۄڈٕنٮ۪تھ تَسٕنٛدۍ فُل۔ وانی صٲب، واریاہ بَچہٕ چھِ یِم فار فٕلنٛگ گامَن منٛز چھِ روزان، دوٗر دراز علاقَن ہٕنٛدۍ چھِ، یِم چھِ آسان واریاہ demotivated regarding their career, regarding their studies. یِم کِتھ کٔنۍ کَرُکھ أسۍ ماٹِویٹ اَمہِ خٲطرٕ کہِ یِم کَرَن پَنُن گول ایچیٖو؟ واریاہ اَصٕل سوال پرٛژھوٕ تۄہہِ۔ چوٗنٛکہِ أسۍ چھِ وٕچھان کہِ یُس تہِ بَچہٕ چھُ، ہر أکِس بَچَس چھِ اللہ تعالیٰ ہَن صلٲحیتہٕ دِژمٕژ۔ تَس منٛز چھُ صلٲحیتہٕ۔ وۄنۍ چھُ مگر یِم زَن دوٗر دراز علاقہٕ چھِ آسان، تِمَن منٛز چھِ پرٛابلِمٕز گژھان یہِ کہِ تِمَن چھِ آسان تِم لِمِٹِڈ اِنوارمٮ۪نٛٹَل اَپورچُنِٹیٖز چھِ تِمَن آسان تَتہِ میلان تِمَن۔ تہٕ نتیٖجہٕ چھُ نیران کہِ تِمَن منٛز یُس زَن سُہ صلٲحیت چھُ آسان، سُہ صلٲحیت چھِ بِلکُل دٔبِتھ روزان۔ سۄ چھَنہٕ پالِش گژھان کِہیٖنۍ، سۄ چھَنہٕ برٛونٛہہ کَنہِ یِوان کِہیٖنۍ، سۄ چھَنہٕ بروے کار گژھان کِہیٖنۍ تہِ۔ تہٕ اَمِچ یہِ وَنہٕ بہٕ تۄہہِ، یہِ چھِ یِژھٕے ہِش مِثالہ کہِ اَکھ گٲڑۍ چھِ، یہِ چھِ پیٹرول سۭتۍ بٔرِتھ، مگر اَتھ چھُنہٕ کانٛہہ شخص، کانٛہہ اِنسانہ پٮ۪وان یُس زَن اَتھ یہِ سُچ دَبایہِ ہے، یہِ بَٹَن دَبایہِ ہے، یہِ گژھِ ہے سٹاٹ اور یہِ پَکہِ ہے پَتہٕ پَنٕنۍ مٔنزِل کُن۔ تہٕ یِہوٚے حالت چھِ گژھان أمِس بَچہٕ سٕنٛز، یُس زَن اَتہِ یہِ آسان چھُ۔ تہٕ وۄنۍ چھُ مسلہٕ کہِ یہِ کِتھ پٲٹھۍ کَرون أسۍ ماٹِویٹ؟ ماٹِویٹ کرنہٕ برونٛہہ چھُ اَسہِ یعنی کہِ أمۍ سٕنٛز صلٲحیتہٕ جانٛچٕنۍ کہِ أمِس منٛز کٕم صلٲحیتہٕ چھِ۔ تہٕ برابر ہُے یُس زَن مےٚ تۄہہِ گۄڈٕنٮ۪تھ ووٚن کہِ کیٛاہ کرٛایٹیٖریا چھُ، کَتھ کرٛایٹیٖریا کِس بُنیادَس پٮ۪ٹھ ہٮ۪کو أسۍ جٲنٛچِتھ کہِ یہِ اِنسان کَتھ فیٖلڈَس منٛز ہیٚکہِ کامیاب گٔژھِتھ، یہِ کَتھ فیٖلڈَس منٛز ہیٚکہِ اَکھ کامیاب شخص بٔنِتھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ سُہ کرٛایٹیٖریا أمِس پٮ۪ٹھ فالو کَرو، اور اَمہِ پَتَے لَگہِ اَسہِ پَے کہِ آیا یہِ أمِس بَچَس منٛز بَننٕچ کیٛاہ صلٲحیت چھِ۔ اور تَمہِ پَتہٕ چھُ وۄنۍ یہِ ماٹِویٹ کَرُن۔ اور تَمہِ خٲطرٕ چھُس بہٕ وَنان کہِ بہتر چھُ کہِ اَتھ فیملی منٛز یا کہِ یَتھ ایریاہَس منٛز یہِ روزان چھُ، أمِس بَچَس پَزِ پَتہٕ تِمَن اِنسانَن سۭتۍ، تِمَن لوٗکَن سۭتۍ پَنٕنۍ تعلُقات تھاوٕنۍ، یعنی یِمو کینٛہہ أچیٖو کوٚرمُت چھُ، یِم أمِس منٛز سٹڈی منٛز أمِس برونٛہہ چھِ، تاکہِ تَمہِ سۭتۍ کیٛاہ گژھِ، یعنی أمِس میلہِ اَکھ گایڈَنس میلہِ، تِکیٛازِ یہِ تِمَن آسہِ لیک گوٚمُت، تِم ہٮ۪کَن تِم ییٚمِس ؤنِتھ، تَمہِ سۭتۍ گژھِ نہٕ یہِ ہیٚکہِ نہٕ تِمو چیٖزو نِش محروٗم روٗزِتھ کِہیٖنۍ تہِ۔ یہِ چھُ اَتھ لے آوُٹ اَکھ، تہٕ ییٚمہِ ذٔریعہٕ ہیٚکہِ سُہ ماٹِویٹ روٗزِتھ اور سُہ ہیٚکہِ پَنٕنۍ منزِل پٮ۪ٹھ وٲتِتھ۔ اور بیٛاکھ چیٖز چھُ، وٕنکیٚنَس چھِ أسۍ وٕچھان کہِ اِنٹرنیٹُک دور چھُ، ٹیکنالجی ہُنٛد دور چھُ۔ یہِ چھُنہٕ ضروٗری کہِ سُہ کیٛاہ ہیٚکہِ پَتہٕ أمۍ سٕے نفرٕ سۭتۍ جُڑِتھ روٗزِتھ۔ اِنٹرنیٹ تھرٛوٗ ہیٚکہِ سُہ واریاہ اِنفارمیشَن حٲصِل کٔرِتھ، واریاہ قٕسمٕکۍ یِم زَن نٔے نٔے کورسِز چھِ اَسہِ یِوان چھِ، یِم زَن وٕنکیٚنَس ایویلیبٕل چھِ، یِمَن ہُنٛد تَس پَے چھُنہٕ آسان کِہیٖنۍ، تِمَن ہُنٛد ہیٚکہِ تَس یعنی اِنٹرنیٹ کہِ ذٔریعہٕ تہِ پَتہ لٔگِتھ۔ یُس أسۍ ٹایم وٕنکیٚنَس أسۍ فیس بُکَن پٮ۪ٹھ یا باقٕے یِم زَن سوشَل نیٹؤرکِنٛگ سایٹس چھِ تِمَن پٮ۪ٹھ گُزاران چھِ، اگر تَمہِ بدلہٕ یِمَن چیٖزَن کُن یی دھیان دِنہٕ تہٕ واریاہ مواد چھُ آن لاین تہِ ایویلیبٕل، تَمہِ کہِ ذٔریعہٕ تہِ ہیٚکہِ سُہ فٲیدٕ تُلِتھ اور سُہ ہیٚکہِ بالکل ماٹِویٹِڈ روٗزِتھ اور سُہ ہیٚکہِ پَنُن سُہ گول حٲصِل کٔرِتھ یُس زَن سُہ پننہِ جایہِ تٔمۍ مُتعین آسہِ کوٚرمُت۔ وانی صٲب، واریاہ بَچہِ چھِ یِم کالجَن منٛز چھِ پَران یا یونیورسٹین منٛز چھِ پَران، تِم چھِنہٕ سِوِل سٔروِسِز رِگارڈِنٛگ کانٛہہ پٕلینِنٛگ ہٮ۪کان کٔرِتھ رایٹ ٹایمَس پٮ۪ٹھ، جبکہِ اگر أسۍ وٕچھو کہِ تِمَن چھُ اَکھ واریاہ ٹایم آسان کہِ تِم ہٮ۪کَن پرٛپریشَن کٔرِتھ اَمہِ خٲطرٕ، اور تِمَن چھُ اَکھ اَصٕل موقعہٕ اَکھ آسان۔ یِتھۍ سٹوٗڈنٛٹ کِتھ کٔنۍ ہٮ۪کوکھ أسۍ ماٹِویٹ کٔرِتھ؟ بِلکُل محترم، أسۍ وٕچھو کہِ یُس زَن اَکھ سموٗتھ سوسایٹی پَکناونہٕ خٲطرٕ اَسہِ ییٖژاہ أکِس ڈاکٹر سٕنٛز، أکِس ٹیٖچرٕ سٕنٛز، أکِس اِنجیٖنَر سٕنٛز ضروٗرت چھِ، برابر چھِ تیٖژٕے ضروٗرت أکِس بیوٗروکریٹ سٕنٛز تہِ اَتھ سوسایٹی۔ تہٕ وۄنۍ یَس بَچَس یہِ چیٖز چھُ بِلکُل نَنان، ییٚمہِ ساتہٕ سُہ 10th پاس کَران چھُ اور تَس چھُ پَتہٕ لَگان یہِ چیٖز پَے کہِ مےٚ منٛز چھُ بیوٗروکریٹِک ایپٹِچوٗڈ تہٕ بہٕ ہسا ہٮ۪کہٕ سِوِل سٔروِسَس منٛز گٔژھِتھ۔ تہٕ تَس بَچَس پَزِ زانُن کہِ یہِ چھُ مےٚ نِش اَکھ اَمانَتھ اَکھ۔ تہٕ البتہ کینٛہہ چیٖز چھِ یِم زَن وَنو أسۍ تِم نیگیٹِو یِم زَن چیٖز چھِ، یِم زَن سٲنِس معاشرَس منٛز وٕنکیٚنَس چھِ، یعنی کہِ أسۍ چھِ وٕچھان کہِ یعنی واریاہ بَچہِ چھِ دَپان أسۍ گژھو، مگر واریاہ سیلبس چھُ اور بیٚیہِ ہسا چھُ واریاہ ٹفیسٹ ایٚگزام چھُ یہِ۔ یعنی یِم چیٖز چھِ کہِ یِم نیگیٹِو تھِنکِنٛگٕز چھِ، یِمو سۭتۍ زَن اِنسان یُس زَن چھُ، یُس اور اہل اوس تہِ، سُہ تہِ چھُنہٕ اوکُن گژھان کِہیٖنۍ تہِ۔ تہٕ تُہۍ وٕچھِو یعنی حالت سٲنۍ کوٚت چھِ وٲژمٕژ کہِ سچ اے رِپوٹ یُس زَن چھُ 2005، 2006 یُس زَن آے، یعنی تَتھ منٛز چھُ آمُت بِلکُل کٕلیَرلی چھُ تِمو واضح کوٚرمُت کہِ کینٛہہ حالات چھِ وٕنکیٚنَس مُسلمانَن ہٕنٛز، خاص کر یَتھ سِوِل سٔروِس کہِ حوالہٕ۔ یعنی تِم چھِ لیکھان کہِ قریٖباً ہسا چھُ ایپراکسِمیٹلی چھُ 15% پاپُلیشن یُس زَن ہِندُستانَس منٛز چھُ، سُہ چھُ مُسلمانَن ہٕنٛز۔ اور اَمہِ پَتہٕ اگر حالت وٕچھو، سۄ حالت ہسا چھِ ST تہٕ SC کھۄتہٕ تہِ ابتر سۄ حالت گٔمٕژ۔ اور پَتہٕ اگر أسۍ وٕچھو کہِ پارٹِسِپیشن سٲنۍ کۭژاہ چھِ سِوِل سٔروِسَس منٛز، سُہ چھُ ایپراکسِمیٹلی 5% تَمہِ وقتہٕ ٲسمٕژ۔ اور یِم زَن بیوٗروکریٹس ایویلیبٕل چھِ تَمہِ ساتہٕ ٲسمٕتۍ، مُسلِم کٔمنِٹی سۭتۍ یِم تعلُق تھاوان چھِ، تِم چھِ 2.5% تَمہِ وقتہٕ ٲسمٕتۍ۔ اور وٕنکیٚنَس کینٛہہ، یعنی اَکھ زٕ ؤری گٔے، أسۍ چھِ وٕچھان 2019ک یُس زَن رِزَلٹ آو، تَتھ منٛز ٲس یہِ پٔرسَنٹیج تھوڑا، یعنی کہِ بَڑیمٕژ، 5% گٔے، یعنی 5% یِم زَن مُسلِم کٔمنِٹی سۭتۍ تعلُق تھاوَن وٲلۍ سٹوٗڈنٛٹس ٲسۍ، تِمو کوٚر کالِفاے IAS۔ تہٕ بہرحال یہِ چھُنہٕ تَتھ سُہ ایماوُنٛٹ آف بیوٗروکریٹٕے چھُنہٕ ایویلیبٕل اَسہِ وٕنکیٚنَس، اگر أسۍ مُسلِم کٔمنِٹی ہٕنٛز کَتھ کَرون۔ تہٕ اس لیے یَس اِنسانَس منٛز، تَوَے ووٚن مےٚ کہِ تَس چھُ زانُن کہِ یہِ چھُ اَمانَتھ مےٚ نِش وٕنکیٚنَس، اور تَس کیٛاہ پَزِ وۄنۍ، کِتھ پٲٹھۍ پَکہِ سُہ برونٛہہ کُن۔ تہٕ تَسٕنٛدِ خٲطرٕ چھُ اَکھ بہتریٖن فارمولا کہِ بہٕ وَنہٕ تَس کہِ سُہ کٔرِن لوکیٹ پنٛنہِ یُس زَن سوسایٹی چھِ، تَس پَنٕنۍ سراونٛڈِنٛگ چھِ، سُہ وٕچھتَن کُس چھُ ینٛگ بیوٗروکریٹ یُس تازٕ تازَے KAS یا IAS ییٚمۍ کالِفاے کوٚرمُت چھُ۔ سُہ سَمکھن تَس، سُہ کٔرِن تَس سۭتۍ پَنٕنۍ کانٹیکٹس اُستوار، ییٚمہِ سۭتۍ کیٛاہ سَپدِ، أمِس میلن واریاہ فٲیدٕ۔ یُس زَن گۄڈٕنیُک یعنی کہِ مسلہٕ چھُ أمِس درپیش کہِ سیلبس چھُ واریاہ آسان، بیٚیہِ چھُ واریاہ زیادٕ پَرُن۔ سُہ چیٖز گژھِ تَس بِلکُل تَتٮ۪تھ کٕلیر کہِ کوتاہ چھُ پَرُن، کیٛاہ چھُ پَرُن، کِتھ پٲٹھۍ چھُ پَرُن۔ اور اَتھ سۭتۍ سۭتۍ میلہِ تَس اَکھ ماٹِویشَن اَکھ، یعنی ییٚلہِ سُہ وٕچھِ، یعنی کہِ اَکھ بہتریٖن پٔرسٕنیلٹی وٕچھِ سُہ، سُہ دَپہِ، نہ، مےٚ تہِ چھُ ییٚمِسٕے ہیوٗ بَنُن۔ تہٕ اَکھ ماٹِویشَن اَکھ میلہِ تَس۔ اور یہِ چیٖز کَرنہٕ سۭتۍ یی تَس منٛز یعنی کہِ واریاہ ماٹِویشَن۔ اور دوٚیِم چیٖز چھُ کہِ أسۍ چھِ وٕچھان کینٛہہ یِم زَن کینڈِڈیٹس چھِ، پَتہٕ ییٚلہِ تِم پارٹِسِپیٹ کَران چھِ، تِمو اَکھ اَٹیمپٹ دیُت، تِم گٔے نہٕ تَتھ منٛز کامیاب کِہیٖنۍ، بَس تِم چھِ پَتہٕ ترٛٲیِتھ ژھٕنان، دَپان چھِ، نہ، یہِ اوس نہٕ سٲنِس قٕسمَتسٕے منٛز، أسۍ چھِی نہٕ، مےٚ گوٚو آپشَنٕے غلط، مےٚ اوس نہٕ اَتھ کٔریَرَس منٛز گژھُن کِہیٖنۍ، مےٚ ٲسۍ باقٕے آپشنز، مےٚ روٚٹ یہِ بٔلۍ۔ یعنی کہِ تِمَن منٛز چھُ سُہ نگیٹِو تھِنکِنٛگ یِوان۔ بہرحال، تِمَن پَزِ یاد تھاوُن کہِ أسۍ چھِ وٕچھان موسٹلی یِم زَن ٹاپٲرٕس چھِ آسان، تِم چھِ آسان قریٖباً ژورِ یا پانٛژِ اَٹٮ۪مپٹ پَتہٕ چھِ تِم آسان ٹاپٲرٕس آمٕتۍ۔ کہِ IAS، KAS، اگر أسۍ وٕچھو، موسٹلی IASs۔ تہٕ تِمَن پَزِ نہٕ ہِمت ہارٕنۍ کِہیٖنۍ۔ اگر نہٕ أکِس اَٹٮ۪مپٹَس منٛز گژھان چھُ کینٛہہ، أتھی سۭتۍ چھُ روزُن، دوٚیِم اَٹٮ۪مپٹ چھُ دیُن۔ تہٕ گژھی گژھِ اِنشاء اللہ، ییٚلہِ صحیح کوٗشِش آسہِ، محنت تہِ آسہِ، تہٕ گژھِ۔ تہٕ بیٛاکھ چیٖز یُس زَن چھُ، سُہ چھُ کہِ یِم زَن پیسمِسٹٕس چھِ آسان، یِتھٮ۪ن لوٗکَن نِش پَزِ دوٗر روزُن۔ تہٕ اِنشاء اللہ یِم چیٖز چھِ تِم، یعنی اگر یِم فالو گژھن، تہٕ سُہ ہیٚکہِ ایٖزِلی ماٹِویٹ روٗزِتھ اَتھ چیٖزَس پٮ۪ٹھ۔ وانی صٲب، کینٛہہ بَچہِ چھِ سانہِ سوسایٹی منٛز تِم تہِ آسان، یِمَن ہٕنٛدٮ۪ن گَرَن منٛز تیُتھ مٲلی حالات چھِنہٕ آسان بہتر کینٛہہ۔ تِمَن چھُنہٕ آسان دۄن ٹایمَن یوٗتاہ کھٮ۪ن تہِ برابر کینٛہہ۔ تِم بَچہِ کِتھ کٔنۍ کَرُکھ أسۍ ماٹِویٹ کہِ پَرنہٕ خٲطرٕ؟ آ، بِلکُل۔ أسۍ چھِ وٕچھان کہِ ییٚلہِ حالت یِژھ آسہِ، یعنی کہِ ییٚلہِ نہٕ کھٮ۪نَس تہِ آسہِ کِہیٖنۍ، تہٕ میون ذہن چھُ وَنان کہِ اَمہِ وقتہٕ چھِ أمِس اِنسانَس پٮ۪ٹھ، أمِس بَچَس پٮ۪ٹھ ڈبل کہِ سُہ اَکھ ذِمہٕ وٲری عٲیِد سَپدان۔ تِکیٛازِ یہِ چھِ یِژھٕے ہِش کَتھا کہِ اَکھ یُس زَن اِنسان چھُ، سُہ کَرِ نہٕ زٕہٕنۍ تہِ، یَژھِ نہٕ سُہ کہِ اگر سُہ فاقہٕ چھُ، تَسُنٛد نیٚچوٗ تہِ گژھِ فاقہٕ پَگاہ روزُن۔ اگر تَس نِش اَکھ کَمرٕ چھُ روزنہٕ خٲطرٕ، سُہ چھُنہٕ زٕہٕنۍ یَژھان کہِ میٛٲنِس بَچَس تہِ گژھِ یِہوٚے اَکھ روزُن۔ سُہ چھُ دَپان، نہ، اَکھ مکان گژھِ تَس آسُن۔ بہرحال، وۄنۍ ییٚلہِ یِژھ حالات آسہِ تہٕ جذبات تہِ چھِ پنٛنہِ جایہِ برابر، مگر نیرو کِتھ پٲٹھۍ یِمو حالاتو منٛز؟ تہٕ أمِس اِنسانَس خٲطرٕ چھُ کہِ أمِس پَزِ گۄڈٕنٮ۪تھ پَنٕنۍ یُس زَن سُچویشَن چھُ، سُہ چھُ کَمپٕلیٖٹ تَتھ سٹڈی کَرٕنۍ، آیا یعنی کہِ بہٕ کَتھ حالَس منٛز چھُس وٕنکیٚنَس۔ اَمہِ پَتہٕ چھُ أمِس نِش، یعنی کہِ أمِس چھُ پَنُن یُس زَن ٹایم چھُ، أمِس چھُ سُہ ٹایم پَزِ مینیج کَرُن۔ یعنی اگر واقعی یہِ حالت چھِ، تَس چھُنہٕ کھٮ۪نَس تہِ کِہیٖنۍ، مگر اگر ہورٕ سُہ ڈِٹرماینٕڈ چھُ کہِ نہ، مےٚ ہسا چھُ کُنہِ منزِل پٮ۪ٹھ واتُن، مےٚ چھُ کانٛہہ گول ضروٗری اچیٖو کَرُن، اگر بہٕ یِمَن حالاتَن منٛز چھُس، میٛٲنۍ یُس زَن یِنہٕ واجیٚنۍ جنریشن چھُ، سُہ گژھِ بہتر حالاتَن منٛز آسٕنۍ۔ بہرحال، اگر یہِ جذبہٕ أمِس منٛز موٗجوٗد چھُ، یِہوٚے جذبہٕ چھُ أمِس خٲطرٕ کٲفی۔ أمِس اِنسانَس پَزِ پَنٕنۍ سُہ ٹایم مینیجمٮ۪نٛٹ کَرٕنۍ۔ اِوٕن کہِ یہِ ہیٚکہِ، یعنی أسۍ چھِ وٕچھان، اَکھ موٚزوٗر چھُ دۄہَس منٛز 7 گھنٹہٕ کٲم کَران، اور أمِس اِنسانَس نِش، أمِس بَچَس نِش چھِ برابر 24 گھنٹہٕ۔ یِمَن 24 گھنٹَن منٛز ہیٚکہِ یہِ پارٹ ٹایمَس منٛز کُنہِ ٹایمہٕ، وٕنکیٚنَس چھِ پارٹ ٹایم جابٕس تہِ ایویلیبٕل آسان، تِم پارٹ ٹایم جابٕس ہیٚکہِ یہِ کٔرِتھ۔ یہِ ہیٚکہِ پَنُن پان تہِ پَکنٲیِتھ، پَنٕنۍ فیملی تہِ ہیٚکہِ یہِ تَمچہِ بُنیٲدی ضروٗریات، یعنی کہِ بِلکُل پوٗرٕ کٔرِتھ، ہیٚکہِ تَتھ سروایِو کَرنٲوِتھ اور پَنٕنۍ سٹڈی تہِ ہیٚکہِ سۭتۍ سۭتۍ پَکنٲیِتھ۔ اور بوٚڑ چیٖز چھُ آسان اِنسان سٕنٛز سُہ پازِٹِو ایٚکٕسپیکٹیشنٕز۔ بہٕ اگر یَتھ حالَس منٛز وٕنکیٚنَس چھُس، مگر مےٚ چھُ اَکھ رٕژ اُمید کہِ یُس زَن میون صُبح آسہِ، سُہ آسہِ ییٚمہِ نِش بہتر۔ یِہوٚے اُمید تھایہِ أمِس ماٹِویٹ۔ اور بیٛاکھ چیٖز چھُ، أمِس پَزِ پازِٹِو سٹوریٖز پَزَن أمِس پَرنہِ۔ أمِس پَزِ نہٕ یِم زَن کیٛاہ چھُ آسان، تِم نیرو ماینڈِڈ لُکھ چھِ آسان، تِمَن منٛز پَزِ نہٕ أمِس روزُن کِہیٖنۍ۔ تِہٕنٛز یِم زَن مجلِس چھِ آسان، تِہٕنٛز کَمپٔنیٖز چھِ، تِمَن منٛز پَزِ نہٕ أمِس روزُن کِہیٖنۍ تہِ۔ تہٕ اِنشاء اللہ یُس یِتھٮ۪ن حالاتَن منٛز اِنسان آسہِ، سُہ روزِ بِلکُل ماٹِویٹِڈ، سُہ روزِ فوکسٕڈ پنٛنِس، یعنی تَتھ گولَس پٮ۪ٹھ یُس تٔمۍ پنٛنہِ خٲطرٕ اِنتِخاب کوٚرمُت آسہِ، اور اِنشاء اللہ کامیٲبی میلہِ تَس۔ فیاض صٲب، تُہُنٛد کنسٔرن سبجیکٹ یُس چھُ، سُہ چھُ سایکولوجی۔ تُہۍ ؤنِو کہِ سایکولوجی منٛز کِتھ کٔنۍ ہیٚکہِ اَکھ بَچہٕ پَنُن کیریَر بَنٲیِتھ؟ چوٗنٛکہِ تۄہہِ کٔرٕو میٛانہِ سبجیکٹٕچ کَتھ، یعنی یَتھ منٛز مےٚ پوسٹ گریجویشن کٔرمٕژ چھِ، تہٕ یُس زَن سایکالجی چھُ، سایکالجی چھُ اَکھ بہتریٖن اَکھ سبجیکٹ اَکھ۔ یہِ چھُ اِنسانَس پٔزۍ پٲٹھۍ اِنسٲنیت روٗبروٗ کَران۔ یہِ چھُ اِنسانَس ہیٚچھناوان کہِ اِنسان چھُ کیٛاہ۔ یہِ چھُ برابر، یعنی کہِ بہٕ وَنہٕ کہِ یہِ چھُ تَس اِنسان سٕنٛدِس سافٹ ویئرس تامَتھ أکِس اِنسانَس واتناوان۔ تہٕ یوٗتاہ پاورفُل سبجیکٹ چھُ یہِ۔ تہٕ اگر أسۍ سکوپ کہِ اعتبار وٕچھو، یہِ سکوپ یُس زَن چھُ، أسۍ چھِ وٕچھان وایڈر سکوپ چھُنہٕ اَتھ، یوٚتامَتھ سانہِ کٔشیٖرِ ہُنٛد تعلُق چھُ، تیوٗتاہ زیادٕ سکوپ چھُنہٕ اَتھ کِہیٖنۍ تہِ۔ اگر أسۍ اکیڈمِک حوالہٕ وٕچھو کہِ 10+2 لیولہِ پٮ۪ٹھ یِم زَن ہایر سیکنڈری سانہِ چھِ، واریاہ کَم جایَن چھُ یہِ پَرناونہٕ یِوان یہِ سبجیکٹ۔ کالج لیولہِ پٮ۪ٹھ تہِ چھُنہٕ تیوٗتاہ زیادٕ، یعنی کہِ کالجَن منٛز یہِ سبجیکٹ یِوان پَرناونہٕ کِہیٖنۍ تہِ۔ نٮ۪برٕ چھِ أسۍ وٕچھان کہِ ہر أکِس سکوٗلَس منٛز چھُ اَکھ کَوسِلَر آسان۔ آسان، اَکھ سایکالجِسٹ آسان، یُس زَن بَچَس کاوسٕلِنٛگ کَران چھُ، مگر سُہ چیٖز چھُنہٕ ییٚتہِ وٕنکیٚنَس، یعنی کہِ سانٮ۪ن یِم زَن اِنسٹِچوٗٹٕس سٲنۍ چھِ، لۄکٕٹۍ اِنسٹِچوٗٹٕس چھِ، تِمَن منٛز چھُنہٕ یہِ وٕنہِ، یعنی کہِ یہِ کانسیپٹ آمُت کِہیٖنۍ تہِ۔ اور اَمہِ علاوٕ یُس زَن اَمیُک سکوپ یُس زَن چھُ کٕلِنِکَل، یُس زَن اَمیُک برانچ چھِ، تَتھ منٛز چھُ واریاہ زیادٕ سکوپ، یعنی کہِ اگر أسۍ کٔشیٖرِ ہٕنٛز کَتھ کَرو، تِکیٛازِ کٔشیٖرِ منٛز یِم زَن ٹرمایل حالات روٗزۍ پٔتمو کینٛہو دہائیو پٮ۪ٹھ، یِم زَن مٮ۪نٹَل ڈِس آرڈٲرٕس چھِ، تِہٕنٛز یُس زَن تعداد چھُ، سُہ چھُ واریاہ زیادٕ بَڑیمٕژ۔ کٕلِنِکَل فیٖلڈ یُس زَن چھُ، تَتھ منٛز چھُ اَصٕل سکوپ۔ اور اَتھ سۭتۍ سۭتۍ چھُ، أسۍ چھِ وٕچھان کہِ یعنی کہِ مِلٹری سایکالجی یُس زَن چھُ، تَتھ منٛز تہِ چھُ واریاہ زیادٕ سکوپ یہِ سایکالجی ہُنٛد۔ تہٕ البتہ یُس زَن سٲنۍ کٔشیٖر چھِ، ییٚتہِ چھِ لِمِٹِڈ یعنی کہِ اَمیُک سکوپ۔ البتہ کٔشیٖرِ نٮ۪بر چھُ اَمیُک واریاہ زیادٕ سکوپ۔ تہٕ یُس بَچہِ یعنی پَرُن یَژھِ، یہِ سبجَکٹ واریاہ بہتر سبجَکٹ چھُ، البتہ لِمِٹِڈ یعنی کہِ یِم زَن اَپرچُنِٹیٖز چھِ، تَس پَتہٕ جاب اَپرچُنِٹیٖز چھِ ییٚتہِ میلان، تِم چھِ واریاہ لِمِٹِڈٕے تَس میلان۔ وانی صٲب، تُہۍ ؤنِو کہِ تُہنٛدِ زِندگی پٮ۪ٹھ کوٗتاہ اثرات چھِ تُہنٛدِ یُس یہِ کَنسٲرٕن سبجَکٹ سایکالجی چھِ، اَمیُک کوٗتاہ اثر چھُ تُہنٛز زِندگی پٮ۪ٹھ؟ چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھٕے، یُس زَن سایکالجی سبجَکٹ چھُ، یہِ چھُ اِنسانسٕے پَران، یہِ چھُ اِنسان سٕنٛدِس سُہ، یُس زَن أمۍ سُنٛد سافٹ وِیَر پارٹ چھُ، تَتھ چھُ یہِ پَران، یہِ چھُ اِنسان سٕنٛز شخصیت پَران۔ تہٕ گویا کہِ یہِ چھُ اِنسانَس اَکھ بہتریٖن موقعہٕ دِوان پَنٕنۍ سُہ پٔرسٕنلٹی سنوارنٕچ۔ بہٕ چھُس دَپان کہِ میٛانہِ پٔرسٕنلٹی منٛز یِم چینج آیہِ، یہِ چھُ ڈیفِنِٹلی یُس زَن اِنسان یَتھ سبجَکٹَس سۭتۍ اِنسان پَران آسہِ، واقعی اگر اَکھ اِنسان تَتھ سبجَکٹَس سۭتۍ اِنصاف کَرِ، بالکل چھُ تَمہِ سبجَکٹُک اثر تَس اِنسان سٕنٛز شخصیت پٮ۪ٹھ پٮ۪وان۔ تہٕ برابر بہٕ چھُس یہِ سَمجھان کہِ یُس زَن سایکالجی سبجَکٹ پوٚر مےٚ، واریاہ یُس زَن اَمیُک یعنی کہِ اثر چھُ، سُہ چھُ میٛانہِ پٔرسٕنلٹی پٮ۪ٹھ۔ وانی صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ چھُ تُہُنٛد، تُہۍ اوس سٲنِس یَتھ پروگرامَس منٛز۔ ناظریٖن، تُہُنٛد تہِ شُکریہ، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت۔ السلام علیکم۔